أسۍ دپان، ہُہ تہِ میون، یہِ تہِ میون، کِہیٖنۍ نہٕ سون۔ کتھ چھُکھ دپان، یہِ زر تہٕ زٔمیٖن، یہِ چھُ سورُے میون۔ کتھ چھُکھ دپان، یہِ زر تہٕ زٔمیٖن، یہِ چھُ سورُے میون۔ یِہُنٛد یہِ گۄڈٕ اوس، تِم کتی نادان اِنسانو۔ یِہُنٛد یہِ گۄڈٕ اوس، تِم کتی نادان اِنسانو۔ السلام عليكم ورحمة الله تعالى وبركاته. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدي هدى محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الكلام المجيد والفرقان الحكيم بعد أعوذ بالله من الشيطان الرجيم: اقترب للناس حسابهم وهم في غفلة معرضون. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم إنا نسألك علما نافعا وعملا متقبلا ورزقا حلالا طيبا. اللهم تقبل صيامنا، اللهم تقبل قيامنا، اللهم تقبل ركوعنا وسجودنا. اللهم رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. دل چھُم سٮ۪ٹھاہ بے تاب، وٕچھِ ہا بہٕ روے جناب۔ ژلہِ ہٮ۪م مےٚ جگرس حباب، وٕچھِ ہا بہٕ روے جناب۔ دل چھُم سٮ۪ٹھاہ بے تاب، وٕچھِ ہا بہٕ روے جناب۔ کس ونہٕ أنٛدرِم دٲدی، غمو مےٚ کٔر حملہٕ دی۔ کس ونہٕ أنٛدرِم دٲدی، غمو مےٚ کٔر حملہٕ دی۔ گۄنہن ہُنٛد آم سہلاب، وٕچھِ ہا بہٕ روے جناب۔ ژلہِ ہٮ۪م مےٚ جگرس حباب، وٕچھِ ہا بہٕ روے جناب۔ یار دوس اولاد سٲری، یِم بے وفا چھِ سٲری۔ یار دوس اولاد سٲری، یِم بے وفا چھِ سٲری۔ ژٕے چھُکھ میونُے جواب، وٕچھِ ہا بہٕ روے جناب۔ ژلہِ ہٮ۪م مےٚ جگرس حباب، وٕچھِ ہا بہٕ روے جناب۔ سٲری تعریف اللہ تعالیٰ ہس حق تہٕ سزاوار، ییٚمۍ اللہ تعالیٰ ہن مسلمانن ہٕنٛدِس أکِس گروہس وٕنکیٚس یہِ توفیق کوٚر عطا، یِم کٔرِن پننِس گرس اندر جمع، نمازِ عصر دیُتنکھ باجماعت پرنُک توفیق۔ اللہ تعالیٰ ہس کرو دعا، اے سانہِ رۄبہٕ، یہِ سون سمُن کٔرزِ پننِس دربارس اندر قبول۔ ییٚتہِ نیرنہٕ برونٛہٕے کٔرزِ سانٮ۪ن بڑٮ۪ن کیو لۄکٹٮ۪ن گۄنہن مغفرت، سانٮ۪ن عیبن کٔرزِ پردٕ پوشی، سٲنۍ خطا کٔرزِ معاف، سٲنۍ تقصیر کٔرزِ معاف۔ آمین یا رب العالمین۔ درود و سلام ٲسِن حضرت محمد رسول اللہ صلی اللہ علیہ وسلمن۔ تِم چھِ سٲنۍ رہبر تہٕ سٲنۍ رہنما۔ تِمن متعلق کوٚر اللہ تعالیٰ ہن قرآن مجیدس منٛز اعلان، ما كان محمد أبا أحد من رجالكم ولكن رسول الله وخاتم النبيين۔ محمد صلی اللہ علیہ وسلم چھِ خاتم النبیین، یعنی یِمن بعد یی نہٕ کانٛہہ تہِ پیغمبر۔ اللهم صل وسلم على نبينا وحبيبنا محمد وعلى آله وأصحابه وسلم تسليما كثيرا كثيرا۔ حمد و ثنا تہٕ درود و سلام بعد۔ سون اصل وطن چھُ جنت اور دُنیا چھُ وطن اقامت۔ کینٛہہ وقتہٕ خٲطرٕ چھِ أسۍ یتھ دُنیاہس اندر سوزنہٕ آمٕتۍ اور سُہ وقت تہِ چھُ اسہِ تیٲری کرنہٕ خٲطرٕ دِنہٕ آمُت۔ لِیَبْلُوَكُمْ أَيُّكُمْ أَحْسَنُ عَمَلًا۔ اوے چھُ قرآن کران بیان، یہِ دُنیا چھُ دار الغرور، یہِ چھُ دھوکُک گرٕ۔ یہِ دُنیا چھُ بیت العنکبوت، زرِل زال۔ یہِ دُنیا چھُ لا تساوی جناح، مچھِ ہُنٛد پر۔ یتھ دُنیاہس چھنہٕ کٕہٕنۍ حقیٖقت۔ یہِ دُنیا چھُ ٲخٕر کار فنا گژھن وول۔ یہِ چھِ تِژھ اکھ نٔنۍ حقیٖقت یتھ نہٕ کٕہٕنۍ ہیٚکہِ انکار کٔرِتھ۔ رۄب کرن سورۃ الرحمانس منٛز بیان، کل من علیہا فان ویبقی وجہ ربک ذو الجلال والاکرام۔ یہِ کینٛژھا یتھ دُنیاہس اندر، یہِ سورُے گژھِ فنا۔ باقٕے روزِ عزت وٲلِس تہٕ عظمت وٲلِس رۄب سٕنٛز ذاتِ مبارکہ۔ اوے اللہ تعالیٰ تِمن لوٗکن متعلق فرماوان، یِم لوٗکھ پنُن مقصد چھِ صرف دُنیا بناوان۔ تِمن متعلق رۄب سورہ کہفس منٛز فرماوان، قل هل ننبئكم بالأخسرين أعمالا۔ کیٛاہ رۄب ونہِ نا تۄہہِ، اے محمد صلی اللہ علیہ وسلم، کیٛاہ اللہ تعالیٰ ونہِ نا تۄہہِ تِمن لوٗکن متعلق یِم عملو اعتبار ساروی کھۄتہٕ زیادٕ خسار تُلن وٲلۍ؟ تِم کٕم لوٗکھ؟ الذين ضل سعيهم في الحياة الدنيا وهم يحسبون أنهم يحسنون صنعا۔ عملو اعتبار کٕم لوٗکھ ساروی کھۄتہٕ زیادٕ خسار تُلن وٲلۍ؟ تِم لوٗکھ یِم پنٕنۍ صلٲحیت تہٕ پنٕنۍ کوٗشش دُنیٲوی زندگی بناونس اندر صرف کران۔ اور یِم چھِ سمجھان پننہِ جایہِ، أسۍ چھِ شاید بٔڑ کٲم کران۔ یِم چھِ سمجھان أسۍ چھِ عظیٖم کٲم کران، مگر یِمن لوٗکن چھُنہٕ معلوٗم۔ اقترب للناس حسابهم وهم في غفلة معرضون۔ یِمن چھُنہٕ معلوٗم، یِہنٛدِ حساب و کتابُک وقت چھُ قریب یا رسول اللہ صلی اللہ علیہ وسلم، مگر یِم چھِ وُنہِ تہِ غفلتس اندر، یِم چھِ وُنہِ تہِ دُنیٲیی خواہشو آورٲمٕتۍ، یِم چھِ وُنہِ تہِ دُنیٲوی طمعو تہٕ آرزوو آورٲمٕتۍ، یِم چھِ وُنہِ تہِ دُنیا جمع کرنن آورٲمٕتۍ، حالانکہ یِم چھِ زانان یہِ دُنیا چھُ فنا گژھن وول، یتھ دُنیاہس چھنہٕ کٕہٕنۍ حقیٖقت۔ یِم چھِ زانان یہِ دُنیا چھُنہٕ سون اصل ٹھِکان۔ تیٚلہِ کیٛاہ چھُ سون اصل ٹھِکان؟ سون اصل ٹھِکان چھُ والآخرة خير وأبقى۔ سون اصل ٹھِکان چھُ آخرت۔ أتھۍ آخرتس کُن چھُ اللہ تعالیٰ اَسہِ بُلاوان۔ والله يدعو إلى دار السلام۔ رۄب چھُ تۄہہِ أتھۍ سلامتی وٲلِس گرس کُن بُلاوان۔ رۄب چھُ تۄہہِ أتھۍ سلامتی وٲلِس دُنیاہس کُن بُلاوان۔ سُہ دُنیا کیُتھ؟ ما لا عين رأت ولا أذن سمعت ولا خطر على قلب بشر۔ سُہ دُنیا چھُ تیُتھ، چشمو چھُنہٕ سُہ وُچھمُت، کنو چھُنہٕ تمیُک تذکرٕ بوٗزمُت، اور کٲنٛسہِ تہِ فردِ بشرٕ سٕنٛدِس دِلس پٮ۪ٹھ چھُنہٕ تمیُک خیال تہِ گُزریومُت۔ یعنی سُہ دُنیا چھُ تیوٗتاہ اللہ تعالیٰ ہن بہتر بنوومُت، سانہِ وہم و گُمان تہِ نٮ۪بر۔ سانہِ وہم و گُمان نٮ۪بر چھُ اللہ تعالیٰ ہن سُہ دُنیا سانہِ خٲطرٕ بنوومُت۔ أسۍ گژھو تمے دُنیہٕکۍ متمنی آسٕنۍ، أسۍ گژھو تمے دُنیہٕکۍ خواہش مند آسٕنۍ، مگر اسہِ چھُ گوٚمُت یہِ دُنیا سوار۔ اسہِ چھُ گوٚمُت یہِ دُنیا سوار، یتھ امام ابن القیم ونان رحمت اللہ علیہ۔ تِم دپان، یوٚتام ناو چھِ آبس پٮ۪ٹھ پکان، ناو تہِ محفوٗظ، ناوِ اندر سوار تہِ محفوٗظ۔ ییٚلہِ ناوِ منٛز آبٕے گژھِ سوار، نہ چھِ ناو محفوٗظ، نہ چھِ نایہِ اندر سوار محفوظ۔ معنی گوٚو، یوٚتام تُہۍ دُنیاہس اندر روٗزِتھ آخرت فراموش کٔرِو نہٕ کینٛہہ، تُہۍ محفوظ، تُہُنٛد آخرت محفوظ۔ ییٚلہِ دُنیاہس اندر روٗزِتھ تُہۍ آخرت فراموش کٔرِو، نہ تُہۍ دُنیا محفوظ، نہ تُہُنٛد آخرت محفوظ۔ أسۍ چھِ دُنیاہس پتہٕ لٔگمٕتۍ، حالانکہ یہِ چھِ أسۍ زانان، یتھ دُنیاہس چھنہٕ کٕہٕنۍ حقیٖقت۔ یہِ چھِ أسۍ زانان، یہِ دُنیا چھُ فنا گژھن وول۔ یہِ چھِ أسۍ زانان، یہِ دُنیا چھُنہٕ سون ابدی ٹھِکان۔ ییٚتہِ آیہِ کٕم کٕم قلندر، ییٚتہِ آیہِ کٕم کٕم بُزرگ، ییٚتہِ آیہِ کٕم اولیاء، ییٚتہِ آیہِ پیغمبر، پیغمبرو منٛز اولو العزم پیغمبر، اولو العزم پیغمبرو اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ دُنیا پیوٚو حض ترٛاوُن؟ لزجن کیو مسلمانو، دُنیا پیوٚوا ترٛاوُن؟ تُہنٛدِس پیغمبرس تہِ پیوٚو دُنیا ترٛاوُن۔ انک میت و انہم میتون۔ سورۃ الزمرس منٛز ووٚن رۄبن، اے محمد صلی اللہ علیہ وسلم، تۄہہِ تہِ چھُو موتُک ذائقہٕ چیوٚن یا رسول اللہ صلی اللہ علیہ وسلم۔ یِمن لوٗکن تہِ چھُ موتُک ذائقہٕ چیوٚن۔ یہِ دُنیا پیوٚو تُہنٛدِس پیغمبرس ترٛاوُن، تُہنٛز چھنہٕ من باب اولیٰ کتھٕے۔ یتھ دُنیاہس اگر دوام آسہِ، تیٚلہِ اوس حق تھاوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم، تِم گٔژھۍ دُنیاہس اندر روزٕنۍ باقٕے۔ مگر تِم تہِ روٗدۍ نہٕ یتھ دُنیاہس منٛز باقٕے، کیازِ یہِ دُنیا چھُ فنا گژھن وول، یتھ چھنہٕ حقیٖقتٕے یتھ دُنیاہس کینٛہہ۔ اوے چھُ خالد ونان، ییٚتہِ یور کٔرِتو تور کیُتھ سامان انسانو۔ یِمن اجتماعاتن ہٕنٛدِ انعقادُک مقصدٕے چھُ یِہوٚے۔ ییٚتہِ چھِ یاد دہٲنی گژھان، ہے، یہِ دُنیا چھُ ترٛاوُن۔ ہے، اَسہِ چھُ أکِس بیٚیِس دُنیاہَس کُن منتقل گژھُن۔ یہِ چھِ چند دن کی چاندنی پھر اندھیری رات۔ یِم چھِ گِنٛدوٕنۍ درٛۄکوٕنۍ کٔژ تام دۄہ۔ پتہٕ چھُ یا تہِ ابدی خٲر، یا تہِ چھُ ابدی شر۔ پتہٕ چھُ یا تہِ ابدی کامیٲبی، یا تہِ چھِ ابدی ناکٲمی۔ دُنیاہَس منٛز چھُ کامیٲبی تہٕ ناکٲمی ہُنٛد معاملہٕ الگ۔ ییٚتہِ گوٚو کانٛہہ کامیاب، ناکام تہِ ہیٚکہِ گٔژھِتھ۔ کانٛہہ گوٚو کُنہِ ساتہٕ ناکام، کامیاب تہِ ہیٚکہِ گٔژھِتھ۔ مگر آخرتُک معاملہٕ چھُ بدل۔ تتہِ یُس کامیاب گوٚو تہٕ سُہ گوٚو، پتہٕ گژھِ نہٕ ناکام زٕہٕنۍ۔ یُس ناکام گوٚو تہٕ سُہ گوٚو، پتہٕ گژھِ نہٕ کامیاب زٕہٕنۍ۔ تتیُک معاملے چھُ الگ۔ تتہِ کہِ کامیٲبی تہٕ ناکٲمی ہُنٛد معیارٕے چھُ الگ۔ لہذا کٔرِتھ چھِ سۄ تیٲری کرٕنۍ۔ یِمن اجتماعاتن ہٕنٛدِ انعقادُک مقصد چھُ یِہوٚے، أسۍ دِمو تۄہہِ یہِ فِکر، یۄس فِکر اَسہِ مشرب چھِ شاید گٔمٕژ۔ ییٚتہِ یور کٔرِتو تور کیُتھ سامان انسانو۔ کتھ دُنیاہس پتہٕ چھُکھ ژٕ گوٚمُت دیوانہٕ انسانو۔ فاروق اعظم رضی اللہ تعالیٰ عنہ اوس، یُس جلیل القدر صحابی اوس، ونان، کاش فاروق اعظم آسہِ ہن ماجے زومُت۔ رۄبس نِش اوسُس نہٕ حسابٕے۔ ابو بکر صدیق رضی اللہ عنہ اوس صحابی۔ أکِس موقعس پٮ۪ٹھ فرمووُس رسول کریم صلی اللہ علیہ وسلم، نبی کریم صلی اللہ علیہ وسلم فرمووُس، سارنٕے ٲسۍ ونان، ہے، میون ما کٲنٛسہِ حق بقایا؟ اگر کٲنٛسہِ بہٕ حق دار، ول تس دی پنُن حق جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ پتہٕ آے ابو بکر صدیقس وٲرۍ رضی اللہ تعالیٰ عنہ۔ فرمووُکھ، یہِ چھُ سُہ صاحب، أمۍ سٕنٛز حق ادائیگی ہیٚکہِ نہٕ کٔرِتھ رسول کریم صلی اللہ علیہ وسلم۔ امہِ پتہٕ فرموس، اے صدیق رضی اللہ عنہ، چانہِ مالُک تہٕ چانہِ یارانُک چھُ حقدار جناب محمد رسول اللہ۔ یارا، ژٕ ہٮ۪کے نہٕ حق نکھٕ وٲلِتھ، ژٕ ہٮ۪کے نہٕ حق نکھٕ وٲلِتھ۔ یہِ فرمووُکھ صدیق اکبر رضی اللہ عنہس۔ یہِ چھُ یارِ غار۔ قرآن مجیدس منٛز گٔے آیت نٲزِل، اذ یقول لصاحبہ لا تحزن ان اللہ معنا۔ قرآن مجیدس منٛز آو اُکُن اشارٕ۔ ییٚلہِ حض غارِ منٛز ٲسوٕ تُہۍ زٕ صاحب، یعنی ابو بکر تہٕ حضرت محمد رسول اللہ، اشارٕ آو ابو بکر صدیق رضی اللہ عنہس کُن لفظ صاحب ؤنِتھ۔ یہِ ابو بکر رضی اللہ عنہ چھُ أکِس موقعس پٮ۪ٹھ گاسہٕ کرٛٮ۪ٹھ تُلان تھوٚد، دپان، اے صدیق، کیازِ چھُکھ صدیق، کیازِ چھُکھ انسان؟ کاش گاسہٕ کرٛٮ۪ٹھ آسہِ، حسابٕے اوس۔ وُڑوٕنٮ۪ن جانورن صحابہ وٕچھان، امہِ پتہٕ ونان، کاش أسۍ وُڑوٕنۍ جانور آسہو۔ ہوہس منٛز ٲس پرواز تہِ، مگر حساب اوس نہٕ، حسابٕے اوس نہٕ۔ یوٗتاہ ٲسۍ صحابہ فکر مند، تِم ٲسۍ یہِ احساس تھاوان، اسہِ چھُ کھڑا گژھُن عند اللہ، اسہِ چھِ جواب دہی عند اللہ۔ سلفو منٛز گُزریو اکھ بُزرگ، سلفو اندر۔ ییٚلہِ یہِ گُزریو، أمۍ سٕنٛدِ ماجہِ ترٛوو چشمو اوٚش۔ تۄہہِ چھا پتہ کیٛاہ ووٚنُن؟ ودان ودان دوٚپنکھ، میون نیٚچو مور آخرتُک خوفن۔ أمِس اوس آخرتُک خوف۔ میون نیٚچو مور جہنمٕکۍ خوفن۔ أمِس پرٛژھُکھ، ژٕ کیٛاہ چھکھ یہِ ونان؟ دوٚپُن، پوٚز چھُسو ونان، ییٚلہِ کالچن آرام اوس ترٛاوان، امہِ پتہٕ اوس بیدار گژھان، راتس تہِ اوس ودان، دۄہلہِ تہِ اوس ودان۔ دپان اوسُس، جسمہ ژٕنے دُنیہُک نار چھُکھ کران برداش۔ شمہس پٮ۪ٹھ تھاوو اتھٕ، برداش چھا کران انسان؟ نارس پٮ۪ٹھ تھاوو اتھٕ، برداش چھا کران؟ ہنا چھُ تژر لگان اسہِ، برداش چھا گژھان؟ دٔپِو نہ۔ یہِ اوس ونان، پانہ ژٕنے دُنیٲوی نار چھُکھ کران برداش۔ سُہ نار کتہِ کرٮکھ برداش، یتھ متعلق رۄبن ووٚن، سُہ آسہِ واریاہ زیادٕ سخت امہِ نارٕ کھۄتہٕ۔ سُہ آسہِ واریاہ شدید امہِ نارٕ کھۄتہٕ۔ پانہ سُہ نار کتہِ کرکھ برداش؟ پتہٕ اوس ودان، دوٚپنکھ، میون نیٚچو مور جہنمٕکۍ خوفن۔ ہمسایہِ گٔری منٛز اوس أمِس پتہٕ پنُن اکھ بیٛاکھ بُزرگ، دوٚپنکھ، ہے، تۄہہِ یتھ کمرس درمیان تھمب اوسوٕ منٛزس، سُہ تھمب کتہِ؟ ماجہِ ووٚنُس، دوٚپنس، ہے، سُہ اوسُے نہٕ تھمب کینٛہہ، سُہ اوسُے روتلہِ گژھان میون اولاد بیدار۔ راتس اوس آسان عند اللہ آہو زٲری کران۔ راتس اوس آسان کھڑا رب العالمینس زارٕ پار، زارٕ پار کران۔ أسۍ تہِ کرہوس زارٕ پار، دپوس، سانہِ گردن تہِ کٔرۍ زِ آزاد از نارِ جہنم۔ آمین یا رب العالمین۔ آز چھِ جمع گٔمتی اَمے موٗجوٗب، یہِ فکر دِنہٕ خٲطرٕ۔ ییٚتہِ یور کٔرِتو تور کیُتھ سامان اِنسانو۔ یاد تھٲیزیو لژھجن کیو مسلمانو، شہرِ سرینگر کیو مسلمانو، میانیو بایو، میانیو بزرگو، یاد تھٲیزیو، کتہِ باب آدم سۭتۍ کۭتیاہ ابن آدم ہٮ۪تھ۔ کتہِ سٲنۍ والد؟ یِم حض پَرُس تام اَسہِ سۭتۍ ٲسۍ۔ کتہِ سٲنۍ والد؟ کتہِ تِہنٛدۍ والد؟ کتہِ تِہنٛدۍ والد؟ کتہِ سٲنۍ رشتہٕ دار؟ کتہِ تِہنٛدۍ رشتہٕ دار؟ تِہنٛدۍ رشتہٕ دار؟ کتہِ سٲنۍ ہمساے؟ کتہِ تِہنٛدۍ ہمساے؟ کتہِ تِہنٛدۍ ہمساے؟ کتہِ سٲنۍ یار تہٕ دوس یِم راتھ تام اسے سۭتۍ ٲسۍ ژھالہٕ ماران سٲرسٕے؟ گٔے جُدا اسہِ نِش، گٔے تتھ دُنیاہس منٛز، واپس یِنا؟ واپس یِنا حض؟ دٔپِو ہرگِز یِن۔ اگر سورُے زٔمیٖن آسمان سۄنہٕ سۭتۍ برہون، دپو اکہِ لٹہِ گٔژھۍ تِم یار دوس واپس یِنۍ۔ یِنا؟ کِہیٖنۍ ہیٚکن نہٕ یِتھ۔ کتہِ باب آدم سۭتۍ کۭتیاہ ابن آدم ہٮ۪تھ، چیوٚن پیالہٕ موتُن کیازِ چھُکھ مٔشران اِنسانو؟ چیوٚن پیالہٕ موتُن کیازِ چھُکھ مٔشران اِنسانو؟ کتھ چھُے تمہن وولمُت نال؟ خوٲہِشو وولمُت نال؟ دپان چھُکھ، ہُہ تہِ میون، یہِ تہِ میون۔ واللہ اگر کانٛہہ چیٖز سون چھُ تی، یہِ آسہِ پانس پٮ۪ٹھ خرٕچ، یہِ آسہِ پانس پٮ۪ٹھ خرٕچ۔ یہِ أسۍ جمع تھاوان سُہ وٲرِثن ہُنٛد۔ کیٛاہ خبر اسہِ ما پیٚیہِ روتلے موتس سۭتۍ ملاقات کرُن؟ عبداللہ ابن عمر چھِ پکان، اورٕ آو محمد رسول اللہ صلی اللہ علیہ وسلم، اخذ رسول اللہ بمنکبہ، شانن پٮ۪ٹھ تھووُس پنُن دستِ مبارک محمد رسول اللہ صلی اللہ علیہ وسلم۔ یا غلام، اے میانہِ گوٚبُر، نصیحت ہسا کرے۔ کن فی الدنیا کأنک غریب او عابر سبیل۔ دُنیاہس منٛز ٲسۍ زِ زندگی گُزاران تِتھے پٲٹھۍ یِتھ پٲٹھۍ مسافر چھُ گُزاران۔ تِتھے پٲٹھۍ روٗزۍ زِ دُنیاہس منٛز یِتھ پٲٹھۍ مسافر چھُ روزان۔ امہِ پتہٕ یِہوٚے ابن عمر رضی اللہ عنہ کران بیان، پتہٕ فرموہم مزید، اذا امسیت فلا تنتظر الصباح واذا اصبحت فلا تنتظر المساء وخذ من صحتك لمرضك ومن حياتك لموتك۔ گوٚبرا، ییٚلہِ صبح آسہِ واتان، ژٕ ٲسۍ نہٕ شامس پرٛاران۔ ییٚلہِ شام آسہِ واتان، ژٕ ٲسۍ نہٕ صبحس پرٛاران۔ معنی کیٛاہ گوٚو؟ معنی گوٚو، گوٚبرٕ میانہِ، ژےٚ وٕچھُتھ صُبحن آفتاب کھسان، شامن وٕچھے نہٕ آفتاب لوسان، کِہِنۍ چھے نہٕ ضمانت۔ شامن وٕچھُتھ آفتاب لوسان، صُبحن وٕچھے نہٕ طلوع گژھان، کِہِنۍ چھُے نہٕ معلوٗم۔ کۭتیاہ آسہِ اندر تِم، یِمو شامن وٕچھ آفتاب لوسان، صُبحن وٕچھُکھ نہٕ آفتاب کھسان، صُبحُک آفتاب وٕچھُکھ کھسان، شامن وٕچھُکھ نہٕ آفتاب لوسان۔ یی چھِ حقیٖقت سٲنۍ۔ أسۍ وٕنکیٚس ییٚتٮ۪ن، کیٛاہ خبر وُنہِ پٔہرۍ آسوا یا نہ آسوا؟ اَسہِ کیٛاہ تمہا، اَسہِ کیٛاہ آرزوٗ، أسۍ کیٛاہ خواہشو کھیٚمٕتۍ، تمہا ؤلمٕتۍ۔ أسۍ دپان، ہُہ تہِ میون، یہِ تہِ میون، کِہِنۍ نہٕ سون۔ کتھ چھُکھ دپان، یہِ زر تہٕ زٔمیٖن، یہِ چھُ سورُے میون۔ کتھ چھُکھ دپان، یہِ زر تہٕ زٔمیٖن، یہِ چھُ سورُے میون۔ یِہُنٛد یہِ گۄڈٕ اوس، تِم کتی نادان اِنسانو۔ یِہُنٛد یہِ گۄڈٕ اوس، تِم کتی نادان اِنسانو۔ وۄنۍ چھُے ژےٚ وٕنکیٚس جوٲنی ہُنٛد زور، ژٕ چھُکھ دپان، مےٚ چھا موتُن پیالہٕ چوٚمُت، مےٚ چھا جام چوٚمُت موتُک؟ نہ حظ، مے چھُوا مٔرِنۍ وٲنۍ، بٕے مرا۔ تس میٲنۍ عمرہ چھِ وٕنہِ طویٖل، کُس آو وٕچھِتھ؟ بہٕ حظ گُزارٕ طویٖل زندگی، یاد تھٲیزِ۔ بچپن جوانی تہٕ بُجر، یِم چھِ ترٛےٚ لمحات۔ انسان چھُ بچپنس اندر آسان، یِم دۄہ چھِ اسنس گِنٛدنس منٛز نیران، جوٲنی اندر چھُ انسان دٲخل گژھان، جوٲنی ہٕنٛدِس دہلیزس پٮ۪ٹھ کپٲرۍ چھُ قدم تھاوان، فکرِ چھُنہٕ تران۔ وُنہِ چھُ جوانٕے آسان، امہِ پتہٕ چھُس ریش گژھان اچانک سفید، أمِس آسان بُجر آمُت، أمِس بے خبرس نہٕ پتہ آسان۔ پرٛژھِو یِمن بُزرگن، یِم برونٛہہ کنہِ چھِ، دٔپِوکھ، تُہۍ کیٛاہ ٲسِو پننہِ جوٲنی اندر؟ یِمن آسہِ باسان راتھ ٲس سٲنۍ جوٲنی۔ پرٛژھِو جوانن، تِمن آسہِ باسان راتھ گُزریو بچپن۔ یہِ دُنیا چھُ دھوکھس منٛز تھاوان۔ یہِ نہٕ یتھ دھوکھس منٛز یِیِو واللہ۔ یہِ دُنیا دیٖوٕ دھوکہٕ۔ یہِ دُنیا آوٕرایِو مُختٔلِف کامٮ۪ن منٛز۔ فکر کٔرِو پننہِ آخرتٕچ، تمہِ دُنیہٕچ یُس پوشہٕ وول، یتھ دوام، یُس دائمی، تمہِ دُنیہٕچ فکر کٔرِو۔ صحابہ ٲسۍ تمے دُنیہٕکۍ فکر مند، اوے ٲس نہٕ تِمن دُنیٲوی زندگی زیادٕ پہم، ٲسۍ نہٕ تِم یتھ کُن مٲیِل کینٛہہ۔ انس بن نضر رضی اللہ عنہ تُل کھٔزرٕ مۄٹھ ٲسس منٛز ترٲوٕن، دوٚپُن، اگر اللہ تعالیٰ ہن ییٖژاہ زندگی دِژ، بہٕ دِمہٕ یِمن کھٔزرن ژاپھ، مےٚ چھُ باسان یہِ تہِ چھُ کٲفی۔ پتہٕ دِژٕن پتھ کُن ہُمن صحابن کرٛٮ۪کھ، دوٚپنکھ، ہے صحابو، مےٚ چھُ اُحد کہِ مٲدانہٕ منٛز جنتٕچ خوشبوٗ یِوان، مےٚ چھُ خوشبوٗ یِوان جنتٕچ۔ اگر اللہ تعالیٰ ہن ییٖژاہ تہِ زندگی دِژ، مےٚ ہیوٚک ژاپھ یِمن کھٔزرن دِتھ، یہِ چھُس بہٕ کٲفی سمجھان، یہِ چھُس بہٕ غنیٖمت سمجھان یہِ زندگی۔ صحابہ ٲسۍ فکر مند آخرتٕکۍ، تِم ٲسۍ متمنی آخرتٕکۍ۔ أسۍ چھِ دُنیہٕکۍ متمنی، اوے گٔے خرٲبی اَسہِ اندر پٲدٕ، اوے گوٚو فساد پٲدٕ، اوے آیہِ مصیبت زیادٕ، اوے پیٚیہِ تکلیف زیادٕ۔ کیازِ اگر انسان یژھِ تہِ دُنیاہس منٛز تمام پنٕنۍ آرزو پوٗرٕ کرٕنۍ، ہیٚکیٛاہ کٔرِتھ؟ کِہیٖنۍ گژھِ نہٕ۔ اگر یژھِ انسان تمام پنٕنۍ دُنیٲوی خواہش پوٗرٕ کرنہِ یتھ دُنیاہس منٛز، ہیٚکیٛاہ کٔرِتھ؟ کِہیٖنۍ نہٕ۔ اکٲے جاے ییٚتہِ تمام طمع نیرن، اکٲے جاے ییٚتہِ تمام خواہش پوٗرٕ گژھن، اکٲے جاے ییٚتہِ تمام آرزو پوٗرٕ گژھن، سُہ چھُ جنت۔ جنت ورٲے نہٕ کُنے جایہِ۔ ییٚتہِ چھُ انسانس کُنہِ چیٖزُک شوق گژھان، شوق گوٚو، شوق کوٚر پوٗرٕ، مۄکلیو شوق۔ مگر جنتس منٛز ییٚلہِ انسان، أکِس نفرس گژھِ شوق جنتس منٛز، دپہِ، آز کرٕ ہا بہٕ گُرۍ سوٲرۍ، گُرۍ سوارِ ہُنٛد شوق گژھٮ۪س۔ أمِس یُتھُے شوق گژھِ، گُر یی پیش کرنہٕ، أمِس یی وننہٕ، کر سا گُرۍ سوٲرۍ۔ أکِس کُلہِ کِس سایس تل بیٚہہِ یہِ سوٲرۍ کرنہِ۔ پٔزۍ پیغمبرن فرموو، حضرت محمد رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، أکِس کُلہِ کِس سایس تل بیٚہہِ یہِ سوٲرۍ کرنہِ، گُرِس پٮ۪ٹھ کھسہِ، 100 ؤرِیس کرِ سوٲرۍ، کُلیُک سایہِ مۄکلہِ نہٕ کینٛہہ۔ 100 ؤرِیس کرِ أکسٕے کُلہِ کِس سایس تل سوٲرۍ، سوٲرۍ مۄکلہِ أمِس، یہِ تھکہِ پانہٕ، مگر سایہِ مۄکلہِ نہٕ امہِ کُلیُک کِہیٖنۍ، مۄکلہِ نہٕ امیُک سایہِ۔ جنتس منٛز کرِ کُنہِ چیٖزٕچ خٲہِش، یہِ یی أمِس پیش کرنہٕ۔ تتے ہوت گژھن سانہِ خٲہِشہِ پوٗرٕ، تتے ہوت گژھن آرزو پوٗرٕ، أسۍ چھِ یژھان دُنیاہس منٛزٕے سٲری طمع کڑٕنۍ، یہِ چھُنہٕ مُمکِن۔ It's not possible، یہِ چھُنہٕ مُمکِن کینٛہہ۔ مُمکِنات اندر چھُنہٕ یہِ کینٛہہ۔ خٲہِش گژھن پوٗرٕ جنتس منٛز انشاءاللہ۔ سُے ٹھِکان کرو تلاش بفضل اللہ۔ ٹھیٖک چھا انشاءاللہ؟ انشاءاللہ۔ سُے ٹھِکان کرو تلاش۔ اسہِ چھُ گُمان دپان، ہے، أسۍ ہے لۄکٕٹۍ، وۄنۍ کیٛاہ چھُ اسہِ؟ اسہِ چھا مٔرِنۍ وٲنۍ چھُم؟ یاد تھٲیزِ، یِم چھِ زندگی ہٕنٛدۍ ترٛےٚ ادوار، the three stages of life۔ اتھ منٛز چھُ بچپن، جوٲنی تہٕ بُجر۔ بچپن کپٲرۍ گُزریو، جوان کپٲرۍ گوٚو، بُجر کپٲرۍ ووت، یہِ چھُنہٕ فِکرِ تران۔ یہِ پرٛژھِو بُزرگن، یِمن وٕنکٮ۪س کوٚب درٛامُت، یِم لورِ پٮ۪ٹھ پکان، یِم تہِ ٲسۍ راتھ تام ہواہس سۭتۍ کلام کران، یِم تہِ ٲسۍ راتھ تام ہواہس سۭتۍ کتھٕ کران۔ از پرٛژھِو یِمن، دٔپِو، کیٛاہ چھُ بُجر باسان؟ یِم ونن پانے۔ دپنو، بچپن کپٲرۍ گُزریو، جوٲنی کپٲرۍ گُزرے، شُرۍ پالن پالن، شُرٮ۪ن پرورش کران کران، فِکرے توٚر نہٕ۔ یوٚتام ریش سورُے سفید، یوٚتام موت ووت قریب۔ بچپن جوٲنی تہٕ بُجر، یِم چھِ ترٛےٚ لمحات، یِم گُزرنس ما چھِ لگان تٲڑ انسانو، یِم گُزرنس ما چھِ لگان تٲڑ انسانو۔ دپان دۄہا بنیو، مجلس منٛز چھُ تشریف تھٲیِتھ حضرت ابو ہریرہ رضی اللہ تعالیٰ، امیر المؤمنین فی الحدیث سیدنا ابو ہریرہ رضی اللہ، یہِ چھُ مجلس منٛز تشریف تھٲوِتھ۔ امہِ پتہٕ ووٚد ابو ہریرہ رضی اللہ عنہ۔ یوٗتاہ ووٚدُکھ، ریش کِنۍ ووٚتھ اوٚش۔ یِم مجلس اندر بِہِتھ ٲسۍ، پنٕنۍ یار دوس، حلقۂ احباب، یِمو کوٚر عرض، اے ابو ہریرہ رضی اللہ تعالیٰ عنہ، تُہۍ کیازِ چھِو ودان؟ یوٗتاہ ترٛووُ تۄہہِ اوٚش، کیٛاہ وجہ؟ دوٚپنکھ، یارو، مےٚ پیوٚو پنُن موت یاد، مےٚ پیوٚو موت یاد، بہٕ چھُس اوے ودان۔ یہِ چھُ ابو ہریرہ، أمِس چھِ صحبت میلیمٕژ رسول کریم صلی اللہ علیہ وسلم۔ 5000 کھۄتہٕ زٲیِد چھِ حدیث کٔرمٕتۍ روایت۔ أکِس موقعس پٮ۪ٹھ چینو پننہِ بانہٕ منٛز دۄد محمد رسول اللہ صلی اللہ علیہ وسلم۔ فاقے اوس، پتہٕ بیوٗٹھ سڑکہِ پٮ۪ٹھ، دوٚپُن، مےٚ گوٚژھ کانٛہہ نیُن گرٕ۔ فاقے اوس، دپان، مےٚ اوس واریاہ بۄچھِ ستٲومٕژ۔ پتہٕ بیوٗٹھ سڑکہِ پٮ۪ٹھ۔ امام بخاری ین کتاب الرقاقس منٛز یہِ واقعہ۔ اورٕ آو ابو بکر صدیق رضی اللہ عنہ۔ أمِس کوٚرُن سوال۔ سوال کرُن اوس نہٕ اصل مقصد کینٛہہ، مقصد اوس، یہِ گوٚژھ مےٚ گرٕ نیُن، مےٚ گوٚژھ یہِ کینٛژھا کھیاوُن۔ ابو بکر صدیق رضی اللہ عنہ سیوٚد سادٕ صحابی، تٔمۍ دیُتُس جواب تہٕ درٛاو۔ وۄنۍ چھُ أتی پرٛاران، وۄنۍ گوٚژھ بیٚیہِ کانٛہہ یُن۔ اورٕ آو فاروق اعظم رضی اللہ عنہ۔ أمِس تہِ کوٚرُن سوال۔ سوال کرُن اوس نہٕ اصل مقصد کینٛہہ، مقصد اوس، یہِ گوٚژھ مےٚ گرٕ نیُن پانس سۭتۍ، مےٚ گوٚژھ کینٛہہ مہمان نوٲزی کرُن، یہِ اوس فاقے۔ فاروق اعظم رضی اللہ عنہ دیُتُس سوالس جواب تہٕ درٛایہِ۔ ابو ہریرہ رضی اللہ عنہ چھُ فرماوان، وۄنۍ گوس بہٕ تھوڑا مایوس، مےٚ گوٚو دِل رنج، مےٚ دوٚپ، مےٚ چھُنہٕ کٕہٕنۍ نِوان پانس سۭتۍ، ییٖژ ٲس مےٚ بۄچھِ۔ بہٕ چھُس یی سونٛچان، مےٚ پیٚیہِ دوٗر کُن نظر، اورٕ وٕچھُم تشریف انان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ دوٚپ، بہٕ پرٛژھٕ رسول کریم صلی اللہ علیہ وسلمن تہِ سوال، شاید ما نِیَن یِمے مےٚ پانس سۭتۍ۔ ییٚلہِ نزدیٖک وٲتۍ، بہٕ کرٕ ہا یورٕ سوال، اورٕ کوٚر تبسم محمد رسول اللہ۔ فرمٲیِم، یا ابا، اے برٛارِ رچھن والہِ، مےٚ کوٚر عرض، لبیک و سعدیک، تُہُنٛد غلام چھُ حٲضِر۔ دپان ابو ہریرہ، میانہِ رویکہِ کیفیت تلٕے تٔر میٲنۍ أنٛدرِم حالت فِکرِ رسول کریم صلی اللہ علیہ وسلمس۔ فرمٲیِم، ولہٕ مےٚ سۭتۍ۔ بہٕ چھُس پکان پتہٕ پتہٕ، برونٛہہ برونٛہہ چھُ پکان محمد رسول اللہ صلی اللہ علیہ وسلم۔ وٲتۍ نبی علیہ السلام سُنٛد گرٕ، اندر ژایہِ، گرٕ واجنہِ أکۍ پِلنو دۄدٕ گِلاس۔ یہِ دۄدٕ گِلاس یُتھُے پِلنووُکھ، أمِس پرٛژھُکھ، من این هذا اللبن؟ یہِ کتہِ سا اوٚنُتھ یہِ دۄدٕ گِلاس؟ پوٗچھ تاچھ ٲسۍ کران پننٮ۪ن گرٕ واجنٮ۪ن محمد رسول اللہ صلی اللہ علیہ وسلم۔ آز چھُ گرٕ واجنہِ کالہٕ اکھ سوٗٹ، صُبحن بیٛاکھ، کورِ کالہٕ اکھ فون، صُبحن بیٛاکھ، نیٚچوِس کالہٕ اکھ سوٗٹ، صُبحن بیٛاکھ۔ مول چھُنہٕ گوارٕے کران زانٛہہ پرٛژھُن۔ بہٕ پرٛژھٕ ہا کورِ، خاندارنہِ، بہٕ پرٛژھٕ ہا لڑکس، گوٚبرٕ، یہِ کتہِ اوٚنُتھ؟ أمِس پرٛژھُکھ، من این هذا اللبن؟ یہِ کتہِ اوٚنُتھ دۄد؟ عرض کوٚرُن، مدیٖنٕکۍ أکۍ صاحبن چھُ تحفہٕ سوٗزمُت تۄہہِ، ہدیہٕ سوٗزمُت یہِ دۄد۔ یہِ چھُ گِلاسس منٛز۔ ابو ہریرہ دپان، بہٕ اوسُس واریاہ بۄچھِ ہوٚت۔ مےٚ کوٚرُکھ آلو، یا ابا ہر، اے برٛارِ رچھن والہِ، مےٚ کوٚر عرض، لبیک و سعدیک، بہٕ حض چھُس حٲضِر۔ یہِ پِلنووُکھ یہِ دۄدٕ گِلاس مےٚ کُن۔ دپان ابو ہریرہ، بہٕ گوس واریاہ خۄش، مےٚ دوٚپ، بہٕ چٮ۪مہٕ دۄدٕ گِلاس، تھوڑا بہت ژلہِ مےٚ بۄچھِ۔ مگر مےٚ ووٚنُکھ دۄد مہ سا چےٚ، پننٮ۪ن باین تہِ کر آلو۔ اصحابِ صفہ، یِم قریباً 70، 71، 72 ٲسۍ، یِمن تہِ کر آلو۔ دپان ابو ہریرہ، یہِ چھُ سُہ موقعہٕ ییٚلہِ مےٚ دِل اوس نہٕ مانان تِمن آلو کرُن، کیازِ مےٚ ٲس واریاہ بۄچھِ۔ مےٚ دوٚپ، اگر بہٕ تِمن تہِ آلو کرٕ، دۄد چھُ گِلاسس منٛز، اگر بٕے ہوت تہِ یہِ دۄد چمہٕ، مےٚ ژلہِ نہٕ بۄچھِ امہِ سۭتۍ۔ ییٚلہِ بہٕ 70 نفر اتھ منٛز شریٖک کرکھ، اتہِ کیٛاہ یی حصہٕ تہٕ مےٚ کیٛاہ گژھِ بۄچھِ؟ میانہِ بۄچھِ کیٛاہ بنہِ؟ دِل اوس نہٕ مےٚ یژھان کینٛہہ، مگر حُکُم کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِہوٚے چھُ زِٹھۍ سُنٛد مانُن تہٕ زانُن آسان۔ اوبیڈینس چھِ أتھۍ وَنان، اوبیڈینٹ چھِ أتھۍ وَنان۔ ابو ہریرہ دپان، بہٕ گوس تہٕ کوٚرُم یِمن آلو، یِمو بنوو حلقہٕ، یِمو بنوو دٲیرٕ، سٲری بیٖٹھۍ دٲیرس منٛز۔ مےٚ ووٚنُکھ، یا ابا ہر، اے برٛارِ رچھن والہِ۔ مےٚ دوٚپ، وۄنۍ دپن مےٚ ژٕے چےٚ، بہٕ چٮ۪مہٕ سٲرٕے ہر۔ مےٚ فرمووُکھ، گۄڈٕ دِ پننٮ۪ن باین۔ دپان ابو ہریرہ، مےٚ دوٚپ، اگر مےٚ لاسٹس پٮ۪ٹھ وٲری اتہِ ژَٹہِ نہٕ دۄد، مگر مےٚ چھُ حُکُم، مےٚ پِلنوو أکِس بٲیِس کُن، أمۍ چوٚو دۄد، یہِ گوٚو سیر، فرمووُم بیٚیِس کُن پِلناو۔ أمۍ تہِ چوٚو دۄد، یہِ تہِ گوٚو سیر، فرمووُم بیٚیِس کُن پِلناو۔ مےٚ پِلنوو بیٚیِس کُن، أمۍ تہِ چوٚو، یہِ تہِ گوٚو سیر۔ 70وٕے فردو چوٚو۔ مےٚ وُچھ گِلاسس منٛز دۄد چھُ موٗجوٗد۔ اتہِ چھُم دۄد موٗجوٗد۔ مےٚ ووٚنُکھ، یا ابا ہر، اے برٛارِ رچھن والہِ، چےٚ پانس۔ اصل ناو اوس عبدالرحمان، لقب اوس ابو، کُنیت ٲس ابو ہریرہ، برٛارٮ۪ن ہُنٛد بب۔ ابو ہریرہ اوس کُنیت۔ فرمووُم، یا ابا ہر، اے برٛارِ رچھن والہِ، چےٚ پانس۔ دپان ابو ہریرہ، مےٚ لوگ چیوٚن۔ مےٚ یُتھُے چوٚو، فرمووُم، مزید چےٚ، مےٚ چوٚو مزید۔ فرمووُم، بیٚیہِ چےٚ، مےٚ چوٚو بیٚیہِ۔ فرمووُم، مزید چےٚ۔ مےٚ کوٚر عرض، مےٚ حض درٛاو نمو کِنۍ دۄد، یا رسول اللہ۔ وۄنۍ نہ حض چھَنہٕ مےٚ گُنجٲیِش کینٛہہ، معنی گوٚو مےٚ چوٚو کثیٖر۔ ٲخرس پٮ۪ٹھ چوٚو اَمے بانہٕ منٛز دۄد محمد رسول اللہ۔ ابو ہریرہ سٕنٛز فضیلت کۭژاہ وَنو؟ یہِ کُس صاحب چھُ؟ یِہوٚے چھُ وَدان۔ پنُن حلقہ احباب چھُ کران عرض، کیازِ حض؟ ہے، مےٚ پیوٚو موت یاد۔ اتہِ ووٚتھ اکھا، دوٚپنس، اہن حض، تیٚلہِ کھوٗژکھا ژٕ موتس؟ اوے چھُکھ ودان۔ ابو ہریرہ رضی اللہ عنہ دیُتُس بہتریٖن جواب۔ دوٚپنس، میانہِ یارٕ، اگر بہٕ موتس کھوژٕ، تمیُک مطلب گوٚو موت ترٛاوِ مےٚ یَلہٕ؟ موتس کُس چھُنہٕ کھوژان؟ موتس چھِ سٲری کھوژان، پتہٕ چھا موت تِمن یَلہٕ ترٛاوان؟ دوٚپنس، میانہِ یارٕ، امیُک مطلب گوٚو بہٕ کھوژٕ موتس تہٕ موت ترٛاوِ مےٚ یَلہٕ؟ ہرگز نہٕ۔ دوٚپنس، اے ابو ہریرہ، تیٚلہِ کیازِ چھُکھ ودان، ییٚلہِ ژےٚ پتہ چھے موت ترٛاوِ نہٕ مےٚ یَلہٕ کینٛہہ؟ دوٚپنس، میانہِ یارٕ، بہٕ چھُس ودان امہِ موٗجوٗب، سفر چھُ طویل، زادِ راہ چھُ قلیل۔ سفر چھُ زیوٗٹھ، مگر سامانہِ سفر چھُنہٕ تیوٗت سۭتۍ۔ یہِ چھُ ابو ہریرہ ونان پانس متعلق۔ اسہِ تہِ چھُ اتھ زیٖٹھِس سفرس نیرُن، سامانہِ سفر چھا سۭتۍ؟ یہِ اجتماع چھُ توے بُلاونہٕ یِوان۔ سامانہِ سفر کرو جمع، زادِ راہ کرو جمع، توشہٕ کرو جمع۔ اسہِ چھُ أکِس زیٖٹھِس سفرس نیرُن۔ سارنٕے چھُنہٕ حض نیرُن؟ اکھ وقت واتہِ یتھ مسجد منٛز چھِ نفرس 300، 400 وٕنکیٚس۔ اسہِ 400 منٛز آسہِ نہٕ زِندٕ، اسہِ منٛز آسہِ نہٕ زِندٕ کٕہٕنۍ۔ أسۍ کرو پتہٕ جنتس منٛز مُلاقات انشاءاللہ۔ کروا انشاءاللہ؟ لۄتے چھُو ونان، کروا انشاءاللہ؟ دٔپِو انشاءاللہ، اسہِ گژھِ یقیٖن آسُن، اللہ تعالیٰ دِیہِ جنت انشاءاللہ۔ کیٛازِ سُہ چھُ پانے کران بیان، لا تقنطوا من رحمة الله۔ ضروٗرت چھِ تٔمِس نِش یِنٕچ۔ ییٚلہِ أسۍ پزِ دِل، صدقہِ دِل تٔمِس برونٛہہ کنہِ یِمو، سُہ کرِ ضروٗر اسہِ معاف انشاءاللہ۔ سُہ دِیہِ ضروٗر اسہِ جنت انشاءاللہ۔ تٔمۍ دیُت تٔمِس تہِ جنت، ییٚمِس نہٕ بظٲہِر عمل ٲسٕے۔ بنی اسرائیلُک سُہ شخص، سُہ اوس کارٕ بٲرۍ۔ رسول کریم صلی اللہ علیہ وسلم فرمو، اکٲے عمل ٲسٕس۔ یہِ اوس لُکن ہٕنٛدۍ کھوٚٹۍ دینار کران قبوٗل کارٕبارس منٛز۔ ییٚلہِ أمِس نِش کانٛہہ اوس کھوٚٹۍ دینار ہٮ۪تھ یِوان، کھوٚٹۍ پونٛسہٕ ہٮ۪تھ یِوان، کھوٚٹ رقم ہٮ۪تھ یِوان، یہِ اوسُس رٹان۔ أمِس ٲسۍ ونان پنٕنۍ یِم باقٕے أمِس تجارتس اندر ساتھی ٲسۍ، دپان ٲسِس، ہے، ژٕ کیازِ یِمن یِم کھوٚٹۍ پونٛسہٕ رٹان؟ یِم نَے چلنٕے بازرس منٛز۔ دپان اوسُکھ، ہتا عمل چھم نہٕ کِہیٖنۍ۔ بہٕ چھُس یِمن امہِ موٗجوٗب یِم کھوٚٹۍ دینار رٹان۔ بہٕ چھُس دپان، مےٚ چھِ عملہٕ تہِ کھۄچے، شاید ما کرِ اللہ تعالیٰ میانہِ کھۄچہِ عملہٕ امہِ بدل قبوٗل۔ رسول کریم صلی اللہ علیہ وسلم فرمو، ییٚلہِ یہِ شخص گُزریو، اللہ تعالیٰ ہن ترٛوو یہِ جنتس۔ أمۍ کوٚر تعجب، اے میانہِ رۄبہٕ، مےٚ نَے عملٕے تیٖژاہ، بہٕ کتھ پٮ۪ٹھ آوُس جنتس ترٛاونہٕ؟ رۄبن ووٚننس، ژٕ اوسُکھ میانٮ۪ن بندن ہٕنٛدۍ کھوٚٹۍ دینار کران قبوٗل اتھ عوض کہِ ژےٚ چھے کھۄچہِ عملہٕ، رۄب گوٚژھ چانہِ کھۄچہِ عملہٕ قبوٗل کرُن۔ ییٚلہِ ژےٚ یہِ یقیٖن اوسُے، ژٕے بندٕ ٲسِتھ تِہنٛدۍ کھوٚٹۍ دینار اوسُکھ قبوٗل کران، بٕے چھُس رۄب، بہٕ کیازِ کرٕ نہٕ چانہِ کھۄچہِ عملہٕ قبوٗل؟ اللہ تعالیٰ کرِ سانہِ کمزور عملہٕ تہِ قبوٗل انشاءاللہ۔ اسہِ گژھِ یقیٖن محکم آسُن، مستحکم یقیٖن گژھِ آسُن۔ اللہ تعالیٰ دِیِن بوٗزِتھ عمل کرنُک توفیٖق۔ یتھ جماعتس تھٲیِن اللہ تعالیٰ سلامت۔ اصل یُس مےٚ موضوع ذہنس منٛز اوس، سُہ روٗد یِتھے پٲٹھۍ، تِکیازِ یتھ اجتماعس اندر یُس وقت اوس نا، یہِ اوس انتہٲیی قلیٖل۔ بہٕ اوسُس گرِ کُن نظر تھٲیِتھ، گرِ ہٕنٛز سوٗیی ٲس بڑٕ تیزی سان پکان، یہِ ٲس بڑٕ رفتار سان پکان۔ مےٚ چھُ اسلام آباد واپس پروگرامس واتُن۔ مےٚ اوس پننٮ۪ن محترمن گُزٲرِش اوے کٔرمٕژ کہِ بہٕ دِمہٕ ٲخری پروگرام ییٚتہِ، گۄڈٕ دِمہٕ تتہِ پروگرام۔ مگر صدر محترمن کوٚرُم فون کہِ اسہِ چھُ خطیٖب محترم بیٛاکھ ونان بہٕ یِمہٕ بعد عصر۔ پتہٕ پیوٚو پروگرام بدلاوُن، تمہِ موٗجوٗب پیوٚو ہُمن مغربس پٮ۪ٹھ تھاوُن۔ مےٚ ووٚن یِمن کہِ گۄڈٕ دِمو ییٚتی پروگرام، تیٚلہِ تمہِ پتہٕ گژھو تور۔ مگر یہِ وعدٕ دِتھ نیرٕ بہٕ انشاءاللہ، اگر صدر محترم سٕنٛز پتہٕ اتھ اندر منظوٗری آسہِ، انشاءاللہ رمضان گُزرنہٕ پتہٕ یا تہِ دِمو اکھ جمعہ ییٚتہِ، یا تہِ دِمو پروگرام انشاءاللہ۔ لۄتے چھُو ونان، بڑِ ؤنِو۔ انشاءاللہ تمہِ دۄہ گژھِ آسٕنۍ رمضان پتہٕ انشاءاللہ یا تہِ جمعہ یا تہِ کانٛہہ پروگرام۔ وٕنکیٚس خٲطرٕ چھُس بہٕ معذرت، تِکیازِ سفر چھُم طویل۔ اللہ تعالیٰ تھٲینو پننِس حفظ و امانس اندر۔ أکۍ صاحبن چھِ 500 رۄپیہِ سوٗزمٕتۍ، دوٚپُن، کورِ گوٚژھ اللہ تعالیٰ نیک تہٕ صالح اولاد کرُن عطا۔ رۄبس کرٕ بہٕ دُعا، اس میانہِ ہمشیرس کٔرِن اللہ تعالیٰ صالح اولاد عطا، اولاد نرینہ کٔرنس اللہ تعالیٰ عطا۔ امہِ علاوٕ چھُ واریاہو صاحبو مسجد شریفس رقم سوٗزمُت۔ رۄبا، یِم بیمار تِمن شفا، یِم گرن اندر بیمار تِمن شفا، ہسپتالن اندر بیمار تِمن شفا، زیر نظر یِم بیمار تِمن شفا، لا علاج بیمارن شفا، پتھر پیمتن بیمارن شفا۔ زٕ پنٕنۍ دوست چھِ آز بیمار، اکھ چھُ لۄکُٹ بچہٕ حافظ قرآن، یُس پرُس اوس امامت کران کتھ تام مسجد بڈگٲمِس، بڈگام، دریگام علاقس اندر روزان، حافظ شعیب، یُس حال حالٕے اکہِ عظیٖم بیمارِ اندر گُزریو۔ سُہ ترٛوو اللہ تعالیٰ ہن عظیٖم امتحانس منٛز کُن بچہِ پننٮ۪ن والدینن، کُن لڑکہٕ۔ سُہ چھُ وٕنکیٚس صورِس اندر زیر علاج، تٔمِس چھُ وٕنکیٚس تھرپی چلان۔ سُے چھُ وٕنکیٚس کینسرس اندر مبتلا۔ اللہ تعالیٰ ہس منٛگو کہِ رۄب کٔرِن تٔمِس شفاء کاملہ عطا، شفاء عاجلہ عطا۔ ہُتہِ چھُ مٲلی صورت تِمن واریاہ کمزور۔ اگر کٲنٛسہِ تۄہہِ اندر پِلہِ، تِمن سۭتۍ کٔرۍزیو رٲبطہٕ۔ اگر مدد تہِ کٲنٛسہِ پِلہِ، تِمن کٔرۍزیو مدد تہِ۔ یہِ چھُ اکھ دوس، اکھ لۄکُٹ پنُن بچہِ۔ بیٛاکھ چھُ تُہنٛدے سرینگرُک کہِ نوہاٹُک اکھ پنُن ساتھی، وٕنکیٚس صورِس منٛز زیر علاج۔ دپان اوس، اللہ تعالیٰ بچٲیِن۔ مےٚ حظ چھُ، دوٚپان اوس، تس کوٹھس چھُ لنگسن پس گوٚمُت۔ اللہ تعالیٰ ہس کٔرۍتو دُعا، مےٚ گوٚژھ رۄب شفا کرُن۔ بہٕ چھُس لۄکٕٹۍ لۄکٕٹۍ معصوٗم بچہِ، انتہٲیی غُربتس تہٕ کسمپُرسی منٛز پنٕنۍ لمحات بسر کران۔ رۄبا، تس تہِ کر شفاء کاملہ، تس تہِ کر شفاء عاجلہ۔ تس تہِ اگر پِلہِ کانٛہہ مدد یژھِ تٔمِس کرُن، کٔرۍزیوس مدد، مےٚ سۭتۍ کٔرۍزیو رٲبطہٕ، بہٕ دِمہٕ پتہٕ تِہنٛدۍ کنٹیکٹس، تِمن سۭتۍ کٔرِو کنٹیکٹ۔ اللہ تعالیٰ تھٲینو پننِس حفظ و امانس اندر۔ یتھ جماعتس، حاضرینن، غائبینن، صدر محترمس، امام محترمس، خطیب محترمس، یِم باقی منتظمین چھِ، باقی پنٕنۍ یار دوس چھِ، دٔچھِنۍ کھووُر، کینٛہہ زانہوکھ، کینٛہہ زانہوکھ نہٕ۔ یپٲرۍ چھُ مےٚ پنُن دوس ہُہ کہِ ماہد صٲب بِہِتھ، تہٕ اللہ تعالیٰ تھٲیِن یِمن سلامت۔ یِم باقی چھِ تِمن سان، یِم بہٕ زانکھ، یِہُنٛد بہٕ ناو ہٮ۪مہٕ تِمن سان، یِم نہٕ بہٕ ناوس منٛز یِن، تِمن پتہٕ ہتہ گژھِ تِمن سان تہِ انشاءاللہ۔ یتھ بستی اندر چھِ واریاہ یُن گژھُن، واریاہن گرن سۭتۍ چھُ تعلق۔ ہُتہِ چھُ دوٗرِ پٮ۪ٹھ پنُن بیٛاکھ بوے آمُت، شاکر صٲب تہِ۔ اللہ تعالیٰ تھٲیِن یِمن سارنٕے حفاظتس اندر۔ تۄہہِ باقی میانٮ۪ن باین سان، بُزرگن سان، تہٕ میانٮ۪ن یِمن بچن سان، میانٮ۪ن یِمن کورٮ۪ن سان۔ اللہ تعالیٰ کٔرِنو رٲچھ تہٕ رفاقت۔ رۄب ٲسِن تُہُنٛد حامی تہٕ ناصر، رۄب ٲسِن سون حامی ناصر۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ گٔر چھَنہٕ مےٚ رُکنہٕ دِوان کینٛہہ، نتہٕ رُکہٕ ہا۔ رۄب تھٲینو سلامتی منٛز۔